السلام علیکم دوستو، حفیظ اللہ بیٚیہِ اَکہِ لَٹہِ تُہنٛدِس خدمتس منٛز حٲضِر۔ آزٕچ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ بَڑٕ دِلچسپ دٔلیٖل۔ تہٕ اَمہِ برونٛٹھ وَنہو تۄہہِ بہٕ، یۄس یہِ دٔلیٖلہِ بوے چینل چھو، یہِ دٔلیٖلہِ بوے چینل کٔرۍزیو سبسکرایب۔ تہٕ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس بٕڑٕ نفرٕ سٕنٛز، یُس سٮ۪ٹھاہ کمزور اوس۔ تہٕ بیٚیہِ اوس أمِس اَکھ خزان۔ یہِ کِتھ کٲٹھۍ اوس اَتھ خزانَس رٲچھ کران، یِہے وَنہو تۄہہِ بہٕ دٔلیٖلہِ منٛز۔ یُس یہِ بُڈٕ اوس بِچار، أمِس اوس بوٚڑ باغا اکھ۔ باغ چھُس واریاہ بوٚڑ۔ تہٕ أمِس ٲسۍ اورَے یِوان نوکر، کیونکہِ نوکرن ٲس پَیی أمِس بٕڑس نِش چھُ خزان۔ تِم ٲسۍ دَپان، یہِ کر مَرِ یہِ بٕڑٕ تہٕ أسۍ نِمہو أمِس یہِ خزان۔ مگر مٲرِتھ تہِ ما ہیٚکہِ أمِس، کیونکہِ سُہ گٔیے قتل۔ وۄنۍ ٲسۍ یِم پرٛاران أمِس، یہِ بٕڑٕ کر مَرِ، أسۍ کَرو کٲم، یہِ خزانہٕ گژھِ سانہِ ناوٕ۔ یُس أمِس مطلب تَتہِ نوکرٲزی کَرِ ہا، اَتھ باغَس واتہِ ہَس، أمۍ سُنٛد مانہِ ہا، یہِ حُکُم کَرِ ہا، تہِ اوسُکھ مانُن۔ تیٚلی گژھِ ہا سُہ یِہِنٛدِ ناوٕ۔ أمِس چھِ یِوان نفر پانَے، دَپان چھِس، ہے، أسۍ کَرہوے ژےٚ یِتھ کٲٹھۍ، اَسہِ تھاو سا ژٕ گَرِ، أسۍ کَرہوے خدمتھا وُدمتھا۔ مگر سۄ خدمت ٲس تیٚلی کہِ تِمَن ٲس پَے أمِس نِش چھُ خزان۔ تہٕ یہِ بُڈٕ اوس اَتھ خزانَس رٲچھ کٔرِتھ۔ یہِ اوس نہٕ نٮ۪بر تہِ نیران کینٛہہ، یہِ اوس دَپان، اگر بہٕ اورٕ یورٕ گژھٕ، مےٚ نِن تَتھ خزانسٕے۔ یہِ اوس أتتھٕے شۄنٛگان تہِ، أتتھٕے کھٮ۪وان تہِ، أتتھٕے بیٚہوان تہِ۔ تھوٚد تہِ اوس نہٕ وۄتھان بِچار، وۄنۍ نیرِ ہا نٮ۪بر، دَپہِ ہا بہٕ گژھٕ ہا باغَس منٛز، تور تہِ اوسُس نہٕ پٮ۪وان نیرُن کینٛہہ۔ دی ہا وۄنۍ قُلُف، تَتھ پھٕٹراوہَنَس قُلفٕے، تھایہِ اَتہِ کانٛہہ رٲچھ، تہٕ سُہ تہِ اوسُس نہٕ مانان رٲچھ وٲچھ کینٛہہ۔ أمِس لٔگۍ ژور نفر پَتہٕ اَتھ۔ گامکی ژور نفر یِم اَتہِ، یہِ اوس دوٗر پَہَم بِچور جنٛگلَس کُن بَسان، تہٕ أتکی نفر لٔگِس اَتھ ژور، اَتھ خزانَس پَتہٕ اَتھ، یِم ژور۔ یِم ٲسۍ دَپان، أمِس کِتھ کٲٹھۍ نِمو یہِ خزان ژوٗرِ وۄنۍ؟ بُڈٕ چھُ پریشان، دَپان چھُ، یَتھ خزانَس چھِ واریاہ پَتہٕ، مگر آز آیہِ مےٚ ژور نفر گَرٕ، یِم چھِ مےٚ زاگان یَتھ خزانَس۔ چھُس ٹٮ۪نشَن واریاہ، چھُس پریشٲنی، دَپان چھُ، کَرَے تہٕ کَرٕ کیٛاہ، گژھَے تہٕ گژھٕ کوٚت؟ تہٕ وۄنۍ چھُ یہِ راتَس بِچور پریشانٕے۔ تہٕ بِہِتھ چھُ یہِ بِچور، تہٕ ہُمو کٔر ہُمو ژورو کٲم، یِم ژور ژوٗر ٲسۍ، یِمو دوٚپُس، ہے، أسۍ کَرہوے ژےٚ کٲم، أسۍ کَرہوے ژےٚ باغَس رٲچھ۔ کیونکہِ یِم ٲسۍ دَپان، اگرے یہِ اُکُن یُکُن نیرِ، أسۍ دِمو خزانَس تھَپھ، أسۍ کَتہِ یِمو پَتہٕ أتھۍ؟ مگر یِمو اوسُکھ نیرُن اُکُن یُکُن، یہِ اوس اَتھ خزانَس نظر تھٲیِتھ۔ تہٕ ہُمو دوٚپُس، ہے، ژےٚ چھُے مال تیار، ژےٚ چھُے یَتھ باغَس، یہِ اوس مال اَصٕل، اَتھ چھُ زبردست مال۔ تہٕ أسۍ کَرو کٲم، أسۍ کَرو ژےٚ ییٚتھۍ رٲچھا وٲچھا، ژٕ چھُکھ بُڈٕ اِنسان، ژٕ کیٛاہ کَرکھ کُن زوٚن، یَتھ ما نِنی ژوٗرِ؟ مگر یِمَن ٲس کَل اَتھ خزانَس کُن، أسۍ نِمو یہِ ژوٗرِ أمِس۔ تہٕ یِمو ژھُن پانَے اَتہِ پٲڑا وٲڑا بِہِتھ بَنٲیِتھ تہٕ بِہِتھ چھِ۔ اَمہِ ؤریہِ گٔے خۄشک سٲلی قہر۔ روٗدا ووٗدا چھُنہٕ پٮ۪وان کینٛہہ۔ تہٕ لُکھ چھِ پریشان گٔمٕتۍ، یِمو دوٚپ، فصل دوٚد، کُنہِ اوس دانہِ، کُنہِ اوس کینٛہہ باقٕے مٮ۪وا وٮ۪وا، یہِ دوٚد۔ تہٕ لُکھ چھِ آبشار۔ تہٕ یُس یہِ بُڈٕ چھُ، یہِ اوس سٮ۪ٹھاہ چالاک۔ أمِس ٲس عقل خطرناک کٲم کران۔ یہِ چھُ چالاک بُڈٕ۔ أمۍ دوٚپ، دوٚپُن، یُس یہِ خزان چھُ، یَتھ کوٚتام کَرٕ بہٕ رٲچھ؟ بہٕ چھُس نہٕ نٮ۪بر تہِ ہٮ۪کان نیٖرِتھ کینٛہہ۔ بہٕ تھاوٕ وُمرِ اَتھ، تھاوٕ وُمرِ وۄنۍ، بہٕ تہِ بُڈیووُس، مےٚ تھٲو وُمرِ رٲچھ۔ تٔمۍ کٔر کٲم، یُس یہِ خزان چھُ، سُہ چھُ صندوٗقس أکِس منٛز۔ صندوٗقس منٛز چھُ بیٛاکھ لۄکُٹ صندوٗق، تٔتھۍ منٛز چھِ یِم سۄنہٕ سٕنٛز رۄپیہِ چھَسا، چاندِ رۄپیہِ چھَسا، تہٕ أتھۍ منٛز چھَس یِم۔ یہِ خزان چھُس أتھۍ منٛز۔ وۄنۍ چھِ یہِ کٲم کران، ہُم چھِس نظر تھٲیِتھ۔ ہُم نفر یِم چھِ ژور ژوٗر، تِم چھِ نٮ۪بر، تِم چھِ أمِس نظر تھاوان دۄہ راتھ، یہِ کیٛاہ چھُ کران۔ تہٕ یہِ چھُ کران کٲم، اَتہِ اوس نٮ۪برٕ کنہِ کیُہُر اکھ۔ دوٚپُن، خۄشک سٲلی گٔے باغس۔ أمۍ ووٚن یِمن، دوٚپنکھ، ہے، تُہۍ کٔرِو کٲم، تُہۍ کھٲلِو ییٚمہِ کیہرِ منٛز آب، تُہۍ دِیِو باغس، سۄ گٔے تُہٕنٛز سٮ۪ٹھاہ مہربٲنی۔ دَپان یِمو دوٚپُکھ، ہے، کینٛہہ چھُنہٕ پَرواے، وَلہٕ دِمہوس، مگر دِوان چھِس نہٕ کینٛہہ۔ یِم چھِس بوزنا کَران۔ أمِس گٔے واریاہ، 10-15 دۄہ وَنان یِمَن، ہو یَتھ باغَس دیٖتو آب مہربٲنی کٔرِتھ، مگر ہُم چھِس نہٕ مانان۔ یِم ژور نفر یِم أمِس اَتھ باغَس رٲچھ روٗدۍ، تِم چھِ بوزنا کَران، اَکہِ کَن بوٗزُن، بیٚیہِ کَن ترٛووُکھ۔ کیونکہ تِمَن ٲس پَتہٕ، اَسہِ چھُ بدل غرض، أسۍ کَتہِ دِمو أمِس باغَس آبا؟ کٲشِر پٲٹھۍ اَسہِ چھےٚ چیٚٹیا گٔمٕژ؟ تِم چھِس بوزنا کَران۔ أمۍ کٔر کٲم، أمۍ سوٗنٛچ، ٹھیٖک شۄنٛگِتھ، أمۍ سوٗنٛچ ترکیبہ اکھ۔ راتھ کیُتھ پیوٚو أمِس خیال۔ أمۍ بڑن چھِ کٔرمٕژ کٲم، اَتہِ چھِ المٲرۍ اکھ، المارِ پتھ کَنہِ چھُ أمِس تھوڑا جاے رژھا۔ أمۍ تُج اَتھ پٔر تھوٚد، تھوٚون یہِ خزانہٕ، یُس یہِ لۄکُٹ صندوٗق اوس، یہِ تھوٚون أتھۍ پٔتۍ کِنۍ، اَتھ پچہِ پٔتۍ کِنۍ، دِژٕن بیٚیہِ پٔر۔ ہُم چھِ نٮ۪برٕ کَنہِ، یِم ژور ٲسۍ، تِمو بوٗز ٹھسراے۔ دوٚپُکھ، اما أنٛدرٕ کَنہِ چھُ بٕڈٕ ٹھسراے کران، یہِ کیٛاہ دٔلیٖلا چھُ؟ تہٕ دوٚپہَس، ہو، تُہۍ کٔرِو کٲم، اکھ اکھ گٔژھِو، یہِ بٕڈٕ وٕچھُن، یہِ کیٛاہ چھُ أنٛدرٕ کَنہِ کران، یہِ چھُ کتھ تام ٹھسراے کران۔ ہے، مۄکلٲو نا پنٕنۍ کٲم، تٔمِس ٲس تَتھ پٔتۍ کِنۍ اَتھ لَبہِ گیپ رژھا۔ تٔمۍ لوگوو تٔتھۍ منٛز سُہ لۄکُٹ صندوٗق، یُس خزانہٕ اوسُس، سُہ لوگُن تٔتھۍ پٔتۍ کِنۍ۔ تَتھ دِژٕن بیٚیہِ پٔر، دیُتُن تَتھ کیوٚم۔ یُس نیٚبرِم صندوٗق چھُ، تَتھ منٛز تھایَن کَنہِ زٕ ژور۔ تَتھ گوٚو وزن تھوڑا، تہٕ تھایَن تَتھ منٛز کَنہِ زٕ ژور تہٕ لٲگِن أتھۍ کِلۍ دِنہِ۔ اکھ نفر آو، دوٚپنَس، ہے، ژےٚ کیٛاہ لوگُتھ راتھ کیُتھ ٹھسا دیُن؟ ژٕ آو اَندر، دوٚپنَس، ژےٚ کیٛاہ لوگُتھ راتھ کیُتھ ٹھسا دیُن؟ أسۍ ٲسۍ شۄنٛگِتھ، ژےٚ دیُتُتھ نہٕ نیٚنٛدرا کرنہٕ کینٛہہ۔ دوٚپنَس، کِہیٖنۍ نہٕ، یَتھ اوس، یَتھ صندوٗقَس، یہِ کیٛاہ، یَتھ اوس کِلۍ دِوان۔ دوٚپنَس، اچھا، اچھا۔ مےٚ دوٚپ، بیٚیہِ ما اوس کینٛہہ تہٕ ووٚتھ تہٕ گوٚو یہِ نفر واپس، دوٚپُن، یہِ چھا تَتھ، یَتھ منٛز خزانہٕ چھُس، یَتھ منٛز صندوٗقَس منٛز یِم رۄپیہِ چھَس، یِم کیٛاہ چھِ اَتھ وَنان، یِم سۄنہٕ سٕنٛز تہٕ چاندِ ہٕنٛز رۄپیہِ، یہِ چھُ تٔتھۍ دِوان کِلۍ۔ دَپان، یِمو گٔے کَن ترٛکٕڑۍ، دوٚپُکھ، ہو، یہِ کیٛاہ کَرِ اَتھ صندوٗقَس؟ مےٚ لٲگۍ اَتھ کِلۍ دِنۍ۔ دوٚپُس، ہو، دھیان تھٲیِوس، یہِ کیٛاہ کَرِ اَتھ صندوٗقَس؟ أمِس کیٛاہ چھُ یَتھ کَرُن وۄنۍ؟ اوس نا یِمَن پریشٲنی، دوٚپُکھ، ہے، صندوٗقَس کَتہِ تہٕ کَرِ کیٛاہ؟ تہٕ تھٲیِس نظر۔ اما یِمو وُچھ یہِ، راتھ کیُتھ چھُ زُنہٕ گاش، یِمو وُچھ یہِ صندوٗقَس لَمان۔ اَتہِ چھُ کِہُر، یُس أمِس نٮ۪برٕ کَنہِ اوس، یَتھ یہِ دَپان اوس، یَتھ باغَس دیٖتو، اَمہِ منٛز کھٲلۍتو آب تہٕ یَتھ لَگٲیتو یَتھ باغَس آب، یَتھ شیٖرتو آب۔ أمۍ تُل تہٕ لَگووُن أتھۍ منٛز زور۔ یہِ گوٚو صندوٗق أتھۍ منٛز، اَتھ سیٚدیو آب تہٕ بیوٗٹھ اَتھ تَلہٕ کَنہِ اَتھ کِہرِس۔ اَتھ منٛز چھُ آب تہِ واریاہ۔ تہٕ ووٚتھ تہٕ ژاو اَندَر تہٕ شوٚنٛگ یہِ بٕڈٕ۔ ہُمو وُچھ، دوٚپُکھ، ہو، یہِ بٕڈٕ مَریا کیٛاہ ہا؟ أمِس چھُنہٕ دِل وَنان یہِ خزانہٕ دیُن کینٛہہ۔ أمۍ ژھُن یہِ أتھۍ کِہرِس منٛز۔ یہِ چھا بٮ۪مار چھا؟ کیٛاہ چھا؟ اَسہِ چھُنہٕ وَنان کینٛہہ۔ تیٚلہِ ژھُنُن اَتھ کِہرِس منٛز خزانہٕ۔ تہٕ یہِ شوٚنٛگ بِچور بے پھرٛوک، کیونکہ أمۍ ٲس یہِ ترکیب، أمۍ ٲس یہِ سوٗنٛچمُت، چالاک اوس، یہِ ترکیب ٲسٕن سوٗنٛچمٕژ۔ تہٕ یہِ شوٚنٛگ آرام سۭتۍ راتَس، کٔرٕن نیٚنٛدرا۔ نَتہٕ ٲس نہٕ نیٚنٛدٕر تہِ یِوان بِچارَس کِہیٖنۍ۔ صُبح پٔتۍ گوٚو 10 بجہِ ہُشیار۔ تہٕ کٲمہ کٔرٕن، اما أمۍ وٕچھ یِم ژور نفر بالٹی بالٹی آب کھالان۔ یِم شیران باغس آب۔ اگر أمِس چالٲکی أمِس بٔڑ، أمِس ٲس پَیی یِم کیٛازِ چھِ اَتھ آب کھالان تہٕ یِم کَتھ چھِ مےٚ یہِ آب شیران باغس، بہٕ نسا، مےٚ ٲسۍ نہٕ وانان کِہیٖنۍ۔ دَپان یِمن چھُ قہر، یِم چھِ اکھ اکھ بالٹی کھالان تہٕ لگاوان کُلٮ۪ن اکھ اکھ بالٹی۔ اَتہِ کیٛاہ گژھِ؟ اَتہِ گژھِ، اَتہِ اوس آب نیران بیٚیہِ اَتھ، سُہ اوس کھسان ہیوٚر ہیوٚر بیٚیہِ۔ تہٕ یِم چھِ 10 دۄہن اَتھ آب دِوان، اَتھ باغس جٲری تھوٚومُت آب۔ دَپان ٲسۍ، اَتھ مۄکلہِ آب، اکھ نفر وَسہِ بۄن، أسۍ کھالہون یہِ خزانہٕ، یا زٕ نفر وَسن بۄن، بٕڈٕ شۄنٛگہِ، اَتھ کھالو أسۍ راتھ کیُتھ۔ أمِس کَتہِ، أمِس پَتہ، یِمن لٔج نہٕ پَتہ کینٛہہ، چھِ یِم پانہٕ ؤنۍ کَتھ کَران۔ یِمن ٲس یہِ پَتہ کہِ أمِس بٕڈَس چھِ پَتہ، یِمن چھَنہٕ پَتہ کینٛہہ، مگر اَسہِ چھِ پَیی أمِس اوس خزانہٕ، أمۍ لَگوو یہِ اَتھ کِہرِس منٛز۔ أسۍ دِمو یہِ راتھ کیُتھُے اَتھ آب، اَتھ لَگن 10-15 دۄہ آب کھالنَس، یہِ گژھِ خۄشِک کِہُر۔ خۄشک سٲلی گٔے قہر۔ تہٕ یِمو کٔر کٲم تہٕ یِم چھِ اَتھ وۄنۍ یہِ آب کَران دۄہ دِش۔ تہٕ أمِس تہِ کھولُکھ اَتھ آبہٕ گٹکارا پھِریوس اَتھ پانَس۔ تہٕ بٕڈٕ تہِ چھُ آرام سۭتۍ نَژان، أمِس چھُنہٕ ٹٮ۪نشَنا کینٛہہ۔ تہٕ یُتھُے رٮ۪تھا گوٚو، یِمو کٔر کٲم، یہِ بٕڈٕ گوٚو کوٚتام، تہٕ یِمو لگوو اَتھ کُنٛڈٕ، اَتھ خزانَس کوٚرُکھ آب شوٗرٮ۪س نہٕ، ؤتھۍ تہٕ ژٔلۍ۔ بٕڈن کٔر کٲم، بٕڈٕ یُتھُے کالچن گرٕ آو، شام ٹایم ییٚلہِ گرٕ آو، اما أمۍ وٕچھ نہٕ اَتہِ پارِ منٛز کٕہٕنۍ۔ أمۍ ترٛٲو کیہرِس لایٹ، أمۍ وٕچھ اَتٮ۪ن یہِ کِہیٖنۍ، یہِ یُس یہِ خزانہٕ اوس۔ تہٕ یِم وۄنۍ ہُم ٲسۍ، یِم ژوٗر ژور ٲسۍ، یِمو نیوٗ ڈَلَس منٛز یہِ صندوٗق۔ ژھُنُکھ یہِ پھَلنٲیِتھ، کوٚرہَس اورٕ یورٕ، یِمو ییٚلہِ وٕچھ اَتھ منٛز کَنہِ۔ دَپان یِمو دوٚپ، یہِ بٕڈٕ ہیہَر اوس وَنان، مےٚ چھُ خزانہٕ خزانہٕ۔ اَسہِ تہِ اوس باسان، یَتھ منٛز چھُ خزانہٕ۔ یہِ اوس اَتھ ٲکھِتھ رٲچھ کَران۔ أمِس آسہٕ یِم ژَکہِ کَنہِ ژور یَتھ منٛز۔ تہٕ أمۍ تٲر اَسہِ۔ کانٛہہ گژھِ وَنُن، کانٛہہ تارُن، أمۍ تٲر اَسہِ۔ تہٕ یِمو پھٲرو گامہٕ کِس گامَس، دوٚپنَس، بٕڈَس نِش چھُنہٕ خزانہ وزانہ کِہیٖنۍ، یہِ چھُ اَپُز وَنان۔ ژوٗر ٲسۍ، ژوٗر چھُ اَکھ پرٛاے، یہِ چھُنہٕ منٛدچھان تہِ کِہیٖنۍ۔ یِمو دوٚپُس، اَسہِ ہسا اَنے اَتہِ أمِس یہِ صندوٗق تُلِتھ۔ أمِس وٕچھ اَتھ منٛز، اَتھ منٛز آسہٕ کَنہِ ژور، بیٚیہِ چھُنہٕ أمِس بٕڈَس کِہیٖنۍ۔ تہٕ بٕڈٕ تہِ اوس پَتہٕ اورٕ یورٕ آرام سۭتۍ نَژان۔ أتھۍ سۭتۍ مۄکلے یہِ دٔلیٖل۔ تہٕ مگر وۄنۍ نیران نیران کٔرۍزیو یہِ دٔلیٖل بوے چینل سبسکرایب۔ تہٕ پگاہ مِلو بیٚیہِ کُنہِ بدل کُنہِ دٔلیٖل پٮ۪ٹھ۔ دِیِو پنٛنِس یارَس، پنٛنِس دوستَس اِجازت۔ السلام علیکم۔